آیڈنٹٹی، أکِس مُسلمان سٕنٛز پہچان، أکِس اِنسان سٕنٛز پہچان، أکِس مُسلمان سٕنٛزٕے یٲژ۔ رب الکائنات دپان، مرد زٔنۍ پٲدٕ کرنہٕ پتہٕ کٔر مےٚ کٲم۔ تُہۍ بنٲیِو مےٚ قبیلہٕ، تُہۍ بنٲیِو مےٚ قوم۔ یہِ گوٚو ہُمہِ قومُک، یہِ گوٚو گنایی قومُک، یہِ گوٚو میٖر قومُک، یہِ گوٚو ہُمہِ زٲژ ہُنٛد، یہِ گوٚو ییٚمہِ خاندانُک۔ کمہِ موٗجوٗب؟ لتعارفوا، یہِ چھُ آیڈنٹیفکیشن۔ حضرت علامہ جل شانہ و جل ذکرہ۔ میٖر صٲب دَپہِ، شاید چھُ میون قوم تھوٚد، بہٕ چھُس میٖر قومُک۔ اکثر چھُ گوٚمُت اَسہِ یی۔ یہِ دَپہِ، یہِ چھُ میون یہِ کاسٹ، یہِ چھُ حجام کاسٹ، یہِ چھُ ڈاوُن۔ یہِ دَپہِ، یہِ چھُ گُجُر وَنان، گُجُر چھُ تٔمِس لوگ، گُجُر گوٚو چھُ سون مُسلمان، سون جگر خور۔ سُہ ہیٚکہِ بعض اوقات رۄبَس چھُ مُتعلق پرہیز گُزار سارنٕے زیادٕ ٲسِتھ۔ سُہ ہیٚکہِ کُنہِ ساتہٕ جنتس گٔژھِتھ، کٲشُر مُسلمان ہیٚکہِ، اللہ بچٲوِن، اللہ بچٲوِن، جہنمس گٔژھِتھ، اگر نہٕ عقلہٕ کمپلیٖٹ آسہِ۔ گوٚو، اَتہِ کیٛاہ گوٚو مقصد؟ رۄبن دوٚپ، قومن منٛز بٲگرٲوِو اَمہِ موٗجوٗب، زٲژن منٛز بٲگرٲوِو اَمہِ موٗجوٗب، لتعارفوا، تاکہِ تۄہہِ میلوٕ تعارُف پانہٕ ؤنۍ۔ تیٚلہِ ما گوٚژھ مُسلمانس آسُن، ہے، یہِ چھُ وَنان ہُہ تہٕ یہِ چھُ وَنان یہِ۔ گوٚو، یہِ چھُ أمِس پام دیُن۔ ییٚمہِ ساتہٕ اکھ بڑِ قومُک چھُ لۄکٹِس قومکِس پام دِوان، یا بڑِ خاندانُک چھُ لۄکٹِس خاندانکِس پام دِوان، بجہِ زٲژ ہُنٛد چھُ لۄکچہِ زٲژ ہٕنٛدِس پام دِوان۔ بہٕ چھُس دَپان، اگر یہِ عالمِ دیٖن تہِ آسہِ، اَتہِ آسہِ نہٕ وٕچھِنۍ، یُس زَن عالمِ دیٖن تہِ چھُ، پَتہٕ دَپان، ہے، یہِ ما چھُ گُجِر۔ اکثر باسان چھُ۔ نعوذ باللہ من غضب اللہ، بہٕ چھُس دَپان، سُہ چھُ مےٚ پَنُن، اللہ تعالیٰ ہَن چھُ وَنان، تُہۍ حض چھِو مےٚ پٲدٕ کٔرمٕتۍ مرد تہٕ زٔنۍ سٲری آدم علیہ السلام سٕنٛدۍ اولاد۔ یِم آدم علیہ السلام سٕنٛدۍ اولاد ٲسۍ سٲری تَمی پُشتہٕ منٛز درٛاے، پَتہٕ پَتہٕ برٛونٛہہ زٲژ۔ زٲژ گٔے اَمہِ موٗجوٗب ڈِوایڈ، تاکہِ تۄہہِ روزِوٕ پہچان۔ اگر کُنی قوما تھاوو، کیٛاہ ہٮ۪کو ؤنِتھ مُظفر صٲب چھُ میٖر قومُک؟ کُس ہیٚکیٛاہ ؤنِتھ بِلال صٲب چھُ خان قومُک؟ کۭتۍ بِلال آسَن پَتہٕ ہۄتھ قومَس منٛز تہٕ ہۄتھ قومَس منٛز؟ گوٚو، یہِ چھُ اَکھ پہچان مُسلمان۔ گوٚو، یہِ چھُ بوٚڑ دِوان لۄکٹِس پام، ییٚلہِ أمِس پام چھُنا دِوان، یہِ چھُ دَپان، اللہ چھُ یہِ رۄبَن پورٕ تھوٚومُت۔ یہِ چھُ پَران تہِ کہِ أسۍ چھِ آدم علیہ السلام سٕنٛدۍ اولاد۔ یہِ چھُ پَران تہِ کہِ أسۍ چھِ سٲری آدم علیہ السلام سٕنٛدۍ زٲتۍ منٛز، سون مول تہِ اَکُے، سٲنۍ موج تہِ اَکُے۔ مگر تیٚلہِ تہِ یہِ دَپان، ہُہ چھُ ہُہ، تہٕ یہِ چھُ یہِ، ہُہ چھُ شاید میٛانہِ نِش کَم تر تہٕ بہٕ چھُس اَمہِ نِش اَبتر۔ یہِ گٔے جہالت، یہِ گٔے اِگنورَنس، یہِ گٔے لِٹریسی۔ یہِ گوٚو، سُہ چھُ پورٕ علم، سُہ چھُ پَران، کٲشِر پٲٹھۍ چھِ وَنان گوٹہٕ۔ سُہ چھُ تیٚلہِ گوٹہٕ فِکیشن کران۔ تٔمِس چھےٚ ٹرانسلیشن ترجمہٕ پَیی آسان، اگر تٔمِس پَتہ آسہِ، اَمہِ باوجوٗد چھُ وَنان، تیٚلہِ چھُ سُہ نعوذ باللہ تکبر کران، یا چھُ سُہ اللہ تعالیٰ سُنٛد کلام ٹھُکراوان، یَتھ منٛز رۄبَن، تُہۍ چھِو کٕہٕنۍ ذات، تُہۍ چھِو نہٕ کٕہٕنۍ تہِ فرق، تُہۍ چھِو تٔمِس سٲری کُنی۔ تیٚلہِ کُس چھُ مےٚ نِش خاص؟ رب الکائنات فرماوان أتھۍ منٛز، إن أكرمكم عند الله أتقاكم۔ تۄہہِ منٛز چھُ اکرم، تۄہہِ منٛز چھُ کریم، تۄہہِ منٛز چھُ بہتریٖن رب الکائنات نِش یُس تۄہہِ منٛز پرہیزگار، یُس مُشرِکانہ عقٲیِد ترٛاونہٕ پتہٕ رۄبس پٮ۪ٹھ ایٖمان انان، یُس نہٕ پنُن ڈٮ۪کہٕ رۄبس ورٲے کٲنٛسہِ نِش نٮ۪مراوان، یُس نہٕ پنٕنۍ فریاد رۄبس ورٲے کٲنٛسہِ مٔشراوان، یُس نہٕ پنٕنۍ مسٲیِل مُشکِلات اللہ تعالیٰ ہس ورٲے کٲنٛسہِ برٛونٛہہ کُن ترٛاوان۔ اور یُس تہِ ایٖمان، یہِ بیان کوٚر پیغمبر اکرم صلی اللہ علیہ وسلم، اتھ پٮ۪ٹھ ایٖمان انان۔ پتہٕ چھُ سُہ أتھۍ ایٖمان چہِ حالتہِ منٛز مومِن مُسلمان ییٚمہِ دُنیا نیران اور لاسٹس چھُس نصیٖب گژھان کلمہ لا الہ الا اللہ، تِکیٛازِ کانٛہہ گوٚو رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس ٲخری کلمہٕ اوس لا الہ الا اللہ، دخل الجنہ، سُہ گوٚو دٲخِل جنتس مُسلمانو۔ گوٚو سُہ چھُ أتھۍ حالتس پٮ۪ٹھ اللہ تعالیٰ سۭتۍ مُلاقات کران۔ گوٚو سُہ ٲسۍ تن کُنہِ تہِ ذٲژ ہُنٛد، تہِ چھُنہٕ کینٛہہ۔ گوٚو رۄبس تہِ چھُ نیاز الا بالتقوی، سُہ گژھِ آسُن تقوی گُزار۔ یِتھے کٔنۍ فرموو رسول اللہ صلی اللہ علیہ وسلم تقوی گُزٲری پٮ۪ٹھ مُسلمان۔ یا ایھا الناس، اے لوٗکو، الا ان ربکم واحد، تُہُنٛد رۄب چھُ واحد، قل ھو اللہ احد۔ پتہٕ گوٚو یاد اَسہِ تٔمی، پتہٕ گژھن تٔمِس تہِ مدد منٛگٕنۍ۔ ایمان کتہِ چھُ؟ وٕچھ پنُن ایمان۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، یا ایھا الناس، ان ربکم واحد، تُہُنٛد اللہ تعالیٰ چھُ اَکُے۔ ان اباکم واحد، تُہُنٛد مول تہِ چھُ اَکُے، سُہ گوٚو آدم علیہ الصلوۃ والسلام۔ الا، یاد تھاو، ہُشار گژھ، دھیان تھاو، رۄب کیٛاہ چھُے وَنان۔ الا لا فضل لعربی علی العجم۔ روز چھُنہٕ عربی عجمیَس نِش برونٛہہ کینٛہہ، چھُنہٕ عجمی عربیَس نِش برونٛہہ کینٛہہ فضیلتس منٛز، الا بالتقوی۔ أتھۍ منٛز نہ چھُ کرٛہُن، کرٛہُن زیادٕ فضیلت وول، نہ چھُ سفید زیادٕ فضیلت وول رب الکائناتس نِش، الا بالتقوی۔ تُہۍ گٔژھِو برٛونٛہہ کُن پننٮ۪ن اصحابن کُن، اصحاب رسول صلی اللہ علیہ وسلمن کُن۔ تُہۍ وٕچھِو ابو جہل، یا تُہۍ وٕچھِو تِم باقٕے مکہٕکۍ مُشرِک، یِم زن خوٗبصوٗرت ٲسۍ۔ تُہۍ وٕچھِو ابو لہب، لہب کیازِ پیوٚو تٔمِس ناو؟ نارٕ شعلہٕ ہیوٗ اوس تٔمِس بُتھ چمکان۔ تَمیُک مطلب گوٚو، کٲنٛسہِ آسہِ بُتھ چمکان زبردست، پتہٕ تھایہِ دٲر زیٖٹھ، أسۍ دَپو شاید مومن مُسلمان۔ یوٚت کال نہٕ سُہ پانٛژھ وقت نمازن کُن وٕچھو، یوٚت کال نہٕ سُہ وٕچھو، أمۍ چھُ پوٚرمُت کلمہ لا الہ الا اللہ۔ تیٚلہِ چھِ عیٖسٲے ساروی زیادٕ خوٗبصوٗرت۔ یِم حض انگریز چھِ ٲسمٕتۍ۔ تَمیُک مطلب گوٚو، تِم گژھن جنتس؟ نہ، نہ، تِم منٛز تہِ گژھِ سُے، یُس تقویٰ گُزار آسہِ، یُس أکِس رۄبس پٮ۪ٹھ ایٖمان اَنن وول آسہِ۔ تُہۍ وٕچھِو ابو لہب، ییٚمِس زَن نارٕ شعلہٕ چھُ ناو، یُتھ اوس سُہ چمکان، یُتھ اوس وَزُن تٔمِس بُتھ۔ مگر سُہ بنیو ایندھن، سُہ بنیو جہنمُک نار۔ مگر وٕچھُن اَتہِ حضرت بلال رضی اللہ تعالیٰ عنہ، حبشی غلام، ییٚمِس زَن کرٛہُن ٲسۍ وَنان، کالہٕ ٲسۍ وَنان، ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وسلم کھٔتۍ معراجس، تتہِ کیٛاہ تحفہٕ اوٚنُن أمِس مُتعلق، بلال رضی اللہ تعالیٰ عنہس مُتعلق؟ آواز بوٗزٕن جنتس منٛز۔ سوال کوٚر جبریل، یا جبریل علیہ الصلوۃ والسلام، ہے کُس آسہِ اشخاص ییٚمۍ سٕنٛز پکنٕچ آواز بوٗزٕن جنتہٕ منٛز؟ بیان کوٚرنس واپس۔ دوٚپنس، یہِ گوٚو حضرت بلال رضی اللہ تعالیٰ عنہ۔ اَدٕ سُہ اوس کرٛہُنُے، مگر رۄبس نِش اوس، رۄبس نِش اوس جنتی۔ تٔمۍ سٕنٛز آواز ٲس کتہِ گژھان؟ جنتس منٛز پرٛزنوو محمد عربی صلی اللہ علیہ وسلم۔ واپس آے، بیان کوٚر، ہے بلال، مےٚ ووٚن تِم کۄس عملہ چھُکھ ژٕ یِژھ کران؟ چون پکُن پرٛزناو مےٚ جنتس منٛز۔ فرمووُس بلال رضی اللہ تعالیٰ عنہ، اے محمد صلی اللہ علیہ وسلم، میانہِ ٹاٹھہِ پیغمبرا، عمل چھُس کران، بہٕ چھُس اکثر آسان باوضوٗ، بہٕ چھُس کوٗشِش کران ہمیشہِ باوضوٗ روزنٕچ۔ اکھ چھُس بہٕ باوضوٗ پنٕنۍ زندگی ہُنٛد پیش کران، بیٚیہِ چھُس بہٕ یُتھُے موقعہٕ میلہِ تیُتھُے اللہ تعالیٰ سٕنٛدِس عبادتس منٛز پنُن ڈٮ۪کہٕ ترٛاوان۔ ییٖژاہ مُقدرس نماز آسہِ، تیٖژاہ نفلی عبادت چھُس کران فرض ادا۔ دوٚپنس، یِہوٚے چھے فضیلت۔ اوے پرٛزنوو مےٚ چون قدم، اوے وُچھ مےٚ چون پکُن جنتس منٛز۔ کَرِ اللہ تعالیٰ سانٮ۪ن نوجوانن تہِ، یُتھُے پرہیزگٲری گُزٲرِ، یُتھُے تقویٰ گُزٲرِ، یُتھُے باوضوٗ روزُن، ایٖمانس پٮ۪ٹھ روزُن، ہدایت عطا مثال اللہ تبارک و تعالیٰ۔